آز کیٛاہ سا چھُ مےٚ دۄہَس یَتھ مارکیٹَس منٛز بِہُن۔ یِم چَندٕ ژورَن چھُ یَتھ ماحول خراب کوٚرمُت، آز ترٛاوَن نہٕ کینٛہہ، آز چھُس بہٕ کَرَس کَنو کِنۍ نار، آز بیٚہمَس دۄہَس ییٚتی یَتھ مارکیٹَس منٛز۔ وٕچھ کَپٲرۍ کَپٲرۍ یِم کیٛاہ چھِنہٕ یِمَن لُکَن بِچارٮ۪ن غریٖبَن ترٛٹہٕ ژھٕنان چَندٕ ژٔٹۍ ژٔٹۍ۔ آز بیٚہمہٕ بہٕ دۄہَس ییٚتھی، آز نیرٕ نہٕ بہٕ اُکُن کُن کُنُے۔ آز چھُ مےٚ چَندٕ ژور رَٹُن کُنہِ نَتہٕ کُنہِ پٲٹھۍ۔ آز کیٛاہ سا بَرَے بہٕ یِم رۄپیَس 26,20,000، یِم بَرَے بہٕ بینکَس۔ یِمَن گٔے 10-15 دۄہ، یِمَن تہِ گوٚژھ نہٕ وٕنہِ خاص پرسانہ کینٛہہ۔ یہِ کیٛاہ سا چھُ زبردست خطرناک یہِ پُلسہٕ افسر۔ بہتر چھُ واپسٕے پھیرُن، یہِ دی نہٕ مارکیٹَس منٛز ژوٗر کرنہٕ کینٛہہ۔ چھِ آمٕژ آز کمپلینٹ پانٛژھ شےٚ أمِس خۄجَس بارَس منٛز۔ مےٚ چھُنہٕ باسان یہِ خۄجہِ تہِ آسہِ ٹھیٖک۔ وۄنۍ سوزَن بہٕ دَبنٛگ بیٚیہِ أمِس ویرفِکیشن کرنہِ۔ یہِ سوزَن بہٕ بیٚیہِ۔ وعلیکُم السلام۔ سر، چھُو ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ چھُو سر؟ آ، ٹھیٖک، ٹھیٖک۔ ژٕ اوسکھا مارکیٹ وارکیٹ دِژ نظر آز؟ ہے، صُبحن 9 بجے بیوٗٹھمُت مارکیٹَس منٛز نظر، سُہ کُس کَرِ سَتھ کَل ژوٗر، سُہ یی اور چَندٕ ژوٗر۔ أمِس خۄجہِ سٕنٛز ژوٗر درٛاے کِنہٕ نہٕ؟ خۄجہِ سٕنٛز ژوٗر درٛاے نہٕ وٕنہِ کینٛہہ، مگر مےٚ چھُ باسان خۄجَس چھِ تھوڑا پرابلِمٕے۔ کیٛاہ چھُس؟ تٔمِس چھِ پرابلِم، چھُ مےٚ باسان زٕ نمبر کٲم کران۔ تہٕ ناو آسہِ زٕ نمبر۔ نہ حظ، تِم چھِ لُکن، تِم چھِ 5-10 نفرن پونٛسہٕ دِتمٕتۍ، تِم چھِ وَدان سٲری نفر بِچارٕ، تِم چھِ ختم حظ۔ تہٕ پتھر بیٚہہ دبنگا۔ ییٚتہِ چھِکھ راتھ بیٚچھوٕنِس أکِس پونٛسہٕ نِمٕتۍ۔ تی حظ اوسُس بوزان۔ تٔمۍ کٔڑمٕتۍ ہۄتہِ پونٛسہٕ، بیٚچھان بِچور گرٕ پتہٕ گرٕ بیٚچھان، کران رۄپیہِ 400، 500، 1000 جمع۔ راتھ چھِ أسۍ تِم تہِ نِمٕتۍ۔ بایکہِ پٮ۪ٹھ اوسمُت یہِ تہِ کمپلینٹ، بہٕ حظ کھژوس بایکہِ پٮ۪ٹھ، گوسُم گرٕ سُہ۔ تہِ بوٗز مےٚ بایکہِ پٮ۪ٹھ چھِ اَسہِ 20,000 رۄپیہِ بِچارَس نِمٕتۍ چَندٕ منٛز۔ بہٕ چھُس آز بیوٗٹھمُت سر، 9 بجے چھُس بہٕ مارکیٹَس منٛز بیوٗٹھمُت۔ دَبنٛگ سُنٛد ناو بوٗزتھٕے حظ چھِ یِمَن ژوٗرَن تٲر کھَسان۔ یِم نہ حظ یِن نہٕ یَتھ مارکیٹَس منٛز وۄنۍ۔ یِم حظ ژَلن وۄنۍ 20 گام دوٗر وۄنۍ ژوٗر کَرنہِ۔ یَتھ علاقَس منٛز یِن نہٕ وۄنۍ۔ دَبنٛگ بوٗزِتھ یِم نہٕ وۄنۍ یَتھ علاقَس منٛز یِم کینٛہہ۔ اَہَن، ژےٚ مےٚ فُل اتھارٹی دِژٕے، ژوٗر گژھِ نہٕ کُنی قٕسمُک روزُن۔ نہ حظ، تیٚلی چھُس نا بہٕ کاروٲیی کَران برونٛٹھ برونٛٹھ۔ وٕچھ سا، ییٚتہِ چھے بیٛاکھ شکایت تہِ وٲژمٕژ یوٚت صُبحٲے۔ اچھا۔ راتہٕ پٮ۪ٹھ چھُ بازر درٛۄگیومُت زبردست۔ تہِ اوس مےٚ اکھ وَنان، دَپان اوس، ہے، کۄکَر ٲسۍ اوترٕ 150، آز چھُ 160۔ ٹھوٗلہٕ ٹرٛے ٲس اوترٕ 150، آز چھُ 190۔ قہرے یِتھَے فان یِمو ژھُن کٔرِتھ یَتھ مارکیٹ چھِ، غریٖب بِچارٕ کَرِ کیٛاہ؟ آز چھِ روزدٲری۔ غریٖب کۄس ترٛٹھ ژھٕنہِ پنٛنِس پانَس، کَرِ کیٛاہ؟ یِم اَنکھٕ تُلِتھ کُس کُس چھُ کران، کُس چھُ درٛۄجر کران؟ یِم اَنَکھ بہٕ وٕنۍ سٲری دُکاندار تُلِتھ، مگر مےٚ گژھِ نہٕ پَتہٕ اِنصاف کینٛہہ، یِم ژھٕنکھ بہٕ سٲری حوالات۔ ہتا، یِم ژھٕنکھ حوالات، یُس درٛۄجر کرِ۔ اَکھ غریٖب بِچار، اَکھ غریٖب کَرِ کیٛاہ؟ یہِ چھے شکایت وٲژمٕژ، صُبحن پٮ۪ٹھ واژے ژور پانٛژھ شکایت۔ 500 زینہِ، سُہ بجلی فیٖس بَریا، سُہ آبہٕ فیٖس بَریا، سُہ بَچَن فیٖس بَریا، کِنہٕ سُہ گَرِکٮ۪ن سُہ کھٮ۪ن چٮ۪ن کھیٛایا، کَرِ کیٛاہ؟ اَتھ پٮ۪ٹھ چھُ قدم اَسہِ سر ضروٗری تُلُن۔ ہتا، اَتھ پٮ۪ٹھ ہے تُلو قدم، أسۍ ہے وٕچھو یِم ذخیرٕ اندوز کَتہِ چھِ، یِم کیٛازِ چھِ تھاوان یہِ ہسا یہِ درٛۄجر کَپٲرۍ چھُ گژھان؟ ژٕ کر تٔمِس خۄجَس پوٗرٕ ویرفِکیشن۔ أمِس کَتہِ آیہِ یِم پونٛسہٕ؟ مےٚ نِش چھِ پوٗرٕ اِنفارمیشن۔ یہِ ہسا آسہِ زٕ نمبر کٲم تہِ کینٛہہ کران۔ أمِس کر پوٗرٕ ویرفِکیشن، اِنکوٲری کر أمِس۔ سر، یہِ ہسا گٔے میٲنۍ کٲم اِنکوٲری أمِس کرٕنۍ تیٚلہِ، ٹھیٖک چھا؟ نیرا بہٕ سر تیٚلہِ؟ نیر، نیر، نیر۔ نیرا سر بہٕ؟ نیر، نیر، نیر۔ پوٗرٕ کٔرۍ زِ، پوٗرٕ اِنکوٲری۔ آز کیٛاہ سا چھُس بہٕ افسرن بُلومُت، یِمن نِش چھُ پٮ۪وان پوٚز وَنُن پُلیٖسَس نِش۔ یِمن وَنہٕ بہٕ سیوٚدُے، بہٕ چھُس کران سوٗدٕ کار، یِمے پونٛسہٕ۔ السلام علیکم۔ وعلیکم السلام۔ خۄجہِ صٲب، بِہِو۔ تۄہہِ اوسوٕ مےٚ سر ناد کوٚرمُت۔ آ، بُلومُت اوسُکھ۔ آ۔ ژٕ وَن تہٕ مےٚ، خۄجہِ صٲب، ژٕ چھُکھ نہٕ ٹھیٖک نفر مےٚ باسان کینٛہہ۔ کیٛازِ، کیٛازِ؟ ژےٚ خٲطرٕ چھِ واریاہ ایپلِکیشن ییٚتہِ ترٛٲومٕژ۔ مےٚ خلاف ہا؟ آ۔ کیٛازِ؟ ژٕ وَن پوٚز، یِم پونٛسہٕ کَتہِ چھِ ژےٚ أنۍمٕتۍ؟ نہ حظ، بہٕ وَنہو پوٚز۔ کیٛازِ مےٚ چھُ دِل دِوان گوٲہی، پٔزۍ چھُ ہر کانٛہہ سۭتۍ، خۄداے تعالیٰ تہِ سۭتۍ۔ نہ، ژٕ زَن وَنَکھ تہِ اَپُز، پُلیٖسَس نِش چھِ سٲرٕے پَتہ آسان۔ ژٕ وَن پانَے وۄنۍ۔ بہٕ حظ چھُس کران اَصلی یہِ سوٗدٕ کار۔ ٹھیٖک۔ بوٗزتھا؟ بہٕ چھُس کران اَصلی سوٗدٕ کار۔ پونٛسہٕ چھِ مےٚ سوزان خۄجہِ باے ہوتہِ۔ ٹھیٖک۔ سۄ چھِنہٕ فارِن مُلک، اِنگلینڈ بِہِتھ۔ ٹھیٖک۔ بوٗزتھا؟ بہٕ چھُس کران سوٗدٕ کار تہٕ مےٚ ؤنۍ تو تُہۍ اَکھ چیٖز، ییٚتہِ چھُنہٕ لُکَن زَہر کھٮ۪نَس سُم پونٛسہٕ۔ ژٕ وَن پوٚز، یِم پونٛسہٕ کَتہِ چھِکھ ژےٚ أنۍمٕتۍ؟ پُلیٖسَس چھِ پَتہٕ تَگان اُگلاوٕنۍ یِم پونٛسہٕ، یِم کَتہِ آیہِ، کیٛاہ آیہِ، کیٛاہ نہٕ آیہِ۔ ژٕ وَن پوٚز پوٚز وَن۔ نہ حظ، مےٚ پوٚز ووٚن، بہٕ چھُس کران اصلی سیوٚد کار، بیٚیہِ چھُس بہٕ کران عارت کٲم تہِ۔ ٲٹھو چھے ژےٚ ییٚکیٛاہ ایپلِکیشن ترٛٲومٕژ، یِم ژےٚ ختم چھِتھ نفر ہیٚتمٕتۍ کٔرِتھ، یِمن نہٕ ژےٚ کِہیٖنۍ چھُ تھوٚومُت، زٔمیٖن چھِ ژےٚ کٕننٲومٕتۍ۔ نہ حظ، یِم حظ چھِ وَنان، یہِ ہسا یہِ أسۍ کٕننٲے خۄجہِ صٲبَن زٔمیٖن، اَتھ حظ چھِ، یِم چھِ وَنان سوٗد، سوٗد، سوٗد۔ مگر اَتھ حظ چھُ یہِ آسان انٹرسٹ۔ انٹرسٹ سوٗد، سُہ گوٚو کُنُے۔ وٕچھ، بہٕ وَنَے ژےٚ اَکھ، بہٕ کَرَے ژےٚ نصیحت اَکھ۔ بہٕ چھُس پُلیٖس افسر اَکھ، بہٕ کَرَے ژےٚ نصیحت اَکھ، خُفیہ پُلیٖس چھُس بہٕ۔ ژٕ وَن مےٚ، لُکھ کیٛاہ کَرن، کیٛاہ نہٕ کَرن۔ ٲخٕر چھُے ژےٚ مَرُن پگاہ۔ ژےٚ چھُے نا خۄدایَس نِش اَتھ جواب دیُن؟ نہ حظ، دیُن حظ چھُم، دیُن حظ چھُم، مگر ژٕ کھیٛاونایَکھ وٕنکیٚنَس، ژٕ زینَکھ ژٕ رۄپیَس 4 لَچھ، رۄپیَس 10 لَچھ، کَرٮ۪کھ ژٕ لُکَن ظُلُم۔ پگاہ چھُے ژےٚ کُنۍ زٔنۍ قبرِ منٛز وَسُن۔ شُرۍ بٲژ ما وَسنے ژےٚ سۭتۍ تور؟ نہ حظ، نہ حظ، تے پوٚز چھُ، یہِ مگر خۄجہِ باے ما وَسی ژےٚ تور سۭتۍ؟ نہ حظ، تے چھُ پوٚز، تے چھُ پوٚز، سارنٕے ژےٚ چھُے نا جواب پگاہ دیُن، مَرُن چھُے، ٲخٕر چھُے مگر یِم حظ چھِ مےٚ کران بدنام، سوٗد، سوٗد، یہِ حظ چھُ انٹرسٹ۔ نہ حظ، ییٚتہِ دُکاندار ہۄتٮ۪تھ اَنان چیٖز، ییٚتٮ۪تھ چھُس 30% کَڑان۔ سُہ گوٚو، وٕچھ بہٕ، ژےٚ چھُے خۄدایَس نِش، ژٕ چھُکھ وۄنۍ بُزرگ آیَس منٛز، چون پَزِ وۄنۍ مسجد منٛز روزُن، نٮ۪ماز پَرٕنۍ، مطلب کانٛہہ غلط نہٕ کَرُن، مطلب ژےٚ چھُتھ پَنٕنۍ سٔروِس دِژٕتھ ژےٚ وۄنۍ۔ نہ حظ۔ بہٕ چھُسے اَمہِ موٗجوٗب ژےٚ وَنان، بہٕ چھُسے ژےٚ سَمجھاوان۔ اَتہِ پٮ۪ٹھ چھے ژےٚ پَنٕنۍ مرضی وۄنۍ، ژٕ کیٛاہ کَرَکھ۔ البتہ چھے اَسہِ نِش ایپلِکیشن آمٕژ ژےٚ خلاف تہِ، یِتھ کٔنۍ چھِ دٔلیٖل، مان ژٕ، أمۍ ہسا چھِ یِتھ کٔنۍ کٔرمٕتۍ واریاہ نفر ختم، مطلب یِمن نہٕ کِہیٖنۍ روٗد گرِ بِچارن۔ اَمہِ مٔزیٖد چھِ اَسہِ لُکھ وَنان، أمِس چھِ زٕ نمبر پونٛسہٕ۔ ہتہٕ حظ، نہ حظ، نہ حظ، نہ حظ، خۄجہِ صٲب کرِ یہِ ہسا زٕ نمبر کٲم۔ نہ حظ، تیٚلہِ ما چھِ یِم وَنہِ نہ تیٚلہِ اَپُز؟ نہ حظ، یِم حظ چھِ وَنان وۄنۍ، یِم دارن مےٚ پونٛسہٕ لُکھ۔ یِم چھِ واریاہ نِوان نہ حظ، پونٛسہٕ۔ ژےٚ چھے ییٚتہِ بینک بیلنس تہِ چھے ژےٚ فُل۔ راتھ تہِ نِیے ژےٚ 60 لَچھ رۄپیہِ۔ مےٚ چھُ باسان، یہِ چھُ زٕ نمبر پونٛسَے اَکہِ چیٖز۔ نہ حظ، نہ حظ، زٕ نمبر نہ، نہ حظ، مےٚ چھُنہ خۄجہِ باے کران اَصلی کاربار، مگر بیٚیہِ چھُس بہٕ کران سیوٚد کٲم تہِ۔ خۄجہِ باے چھِ کران یہِ کاربار، تہِ چھِ مےٚ پتہ، خۄجہِ باے چھِ کاربار، سۄ یی نا یور، تٔمِس گژھِ نا ویرفِکیشن تٔمِس خۄجہِ باے چھےٚ۔ نہ حظ، اَتھ توٚتام کیٛاہ گوٚو؟ پُلیٖسَس، نہ حظ، تۄہہِ چھو سٲلِم خبر اَتہِ چھِ آسان۔ سٲرٕے پتہ آسان، أسۍ چھِ وَنان، اگر کانٛہہ اورَے پانَے پوٚز وَنہِ، پُلیٖسَس گژھِ سہل۔ ییٚلہِ نہٕ وۄنۍ وَنن، پُلیٖسَس پَتہٕ تَگان اُگلاوُن یہِ۔ نہ حظ، نہ حظ، یہِ پوٚز چھُ، پُلیٖسَس نِش گژھِ پوٚز وَنُن۔ آ۔ یِمَن چھِ آسان، تۄہہِ چھِ پَے، تۄہہِ پَے چھو آسان۔ تَوَے بُلووُکھ ژٕ مےٚ۔ مگر بہٕ نہ حظ وَنو نہٕ اَپُز کینٛہہ، مےٚ ووٚنوُ تۄہہِ۔ اَمہِ چیٖزٕ چھُسَے بہٕ بُلاوان، ژےٚ چھُے اگر اَسہِ بیٚیہِ تہِ پیوٚکھ ژٕ بُلاوُن، ژےٚ چھُے یوٚتَن یُن۔ کیٛازِ؟ ژےٚ خلاف چھُ واریاہ ایپلِکیشن ییٚکیٛاہ ترٛٲومٕژ۔ نہ حظ، ترٛٲومٕژ آسٮ۪کھ وۄنۍ، یِم دارِ نہٕ مےٚ پونٛسہٕ، یِم تھاوو۔ ییٚلہِ ژٕ ایٖماندٲری آسٮ۪کھ کران، زکوٰۃ آسٮ۪کھ صدقہٕ دِوان، تیٚلہِ کَتہِ نِیی نہٕ ژےٚ مارکیٹَس منٛز 60 لَچھ رۄپیہِ ژوٗرِ؟ تَتھ سا ژٕ وَن مےٚ خۄجہِ نہ حظ، بہٕ چھُس، نہ حظ، مےٚ اوترٕ غریٖبَن واریاہَن پونٛسہٕ دِتۍ۔ مےٚ ووٚن ژےٚ شاٹَس منٛز کَتھ، شیٚیو تہٕ زٕ کَس گٔے؟ ٲٹھو نفرو چھے ژےٚ ایپلِکیشن ییٚتہِ ترٛٲومٕژ۔ ژےٚ چھے اِنکوٲری چلان وۄنۍ، وۄنۍ چلی ژےٚ اَتہِ پٮ۪ٹھ اِنکوٲری۔ مےٚ ووٚنُے سیوٚد، ژٕ وَن پوٚز، ژٕ چھُکھ وُنہِ تھاوان کھٔٹِتھ۔ نہ حظ، نہ حظ، نہ حظ، نہ، پُلیٖسَس نِش تھاوَکھ کھٔٹِتھ۔ نہ، مےٚ چھُ باسان، ژٕ چھُکھ وُنہِ نہ، نہ حظ، نہ حظ، نہ حظ۔ اَسہِ تَگہِ، اَسہِ بوزو سورُے۔ نہ حظ، تۄہہِ اَسہِ لَگہِ سٲرٕے پَے۔ نہ حظ، پُلیٖسَس چھِ سٲلِم آسان پَتہ، مگر بہٕ، خۄجہِ تہِ کَتہِ وَنہِ اَپُز حال سَر؟ تہِ چھِنہٕ وَنان۔ خۄجہِ نَے وَنہِ نہٕ اَپُز، خۄجہِ چھُ وَنان، ییٚلہِ خۄجَن ووٚن لَچھَس بَنٲے 4 لَچھ، سُہ کَتہِ وَنہِ پوٚز؟ ژٕ ہسا کَتہِ وَنہِ سُہ پوٚز؟ نہ حظ، نہ حظ، سُہ حظ چھُ آسان یِمَن اِنٹرٛسٹ کھوٚتمُت۔ ہے، ژٕ چھُکھ وَنان صرف اِنٹرٛسٹ۔ نہ حظ، مےٚ نہ حظ چھِی نہٕ یِم، یہِ ہسا یہِ، زٕ نمبر پونٛسہٕ۔ اچھا۔ بہٕ حظ چھُس سیوٚد کَرٕ حظ، پُلیٖسَس نِش پٮ۪وان پوٚز وَنُن، سیوٚد کَرٕ حظ چھُس بہٕ کَران۔ اَتھ حظ چھُ مےٚ چھِ یِمَے پونٛسہٕ۔ بوز حظ خۄجہِ صٲب، اَتھ چھُ پُلیٖس اِنکوٲری کَران۔ ژےٚ زٕ نمبر پونٛسہٕ چھِیا، ژےٚ سوٗدُک پونٛسہٕ چھِیا؟ میٛٲنۍ تہِ چھےٚ یِہوٚے نصیحت، لُکَن سۭتۍ مہٕ کَر ظُلُم، گۄناہ چھِ۔ نہ حظ، بہٕ ظُلُم چھُسا بہٕ کَران، ظُلُم چھُسا بہٕ کَران؟ پُلیٖسَس تَگہِ پَتہٕ سورُے کَڑُن، یہِ ژٕ کَتہِ چھُکھ اَنان یِم پونٛسہٕ، کیٛاہ چھُکھ کَران، تہٕ نیر ژٕ دَباو ژٕ، نیر ژٕ۔ تہٕ نہ حظ، نیرا بہٕ تیٚلہِ؟ نیر حظ، نیر حظ، نیر حظ۔ تہٕ یِم ہُم میٛٲنۍ پونٛسہٕ؟ وَلہٕ حظ، تَتھ چھِ اِنکوٲری چَلان، تٔمِس ژوٗرَس کَڑٕ بہٕ نار کَنو کِنۍ، تٔمِس، تَتھ چھےٚ ژےٚ ایپلِکیشن ترٛٲومٕژ، تَتھ پٮ۪ٹھ چھِ أسۍ کاروٲیی کَران پوٗرٕ۔ پٔکِو تُہۍ، نیٖرِو دَباو۔ نیر حظ بہٕ تیٚلہِ؟ نیر حظ، نیر حظ، نیر حظ۔ ہُہ نہ حظ چھُے نہٕ زٕ نمبر۔ بیٚیہِ پیوٚکھ ضوٚرَتھ، بیٚیہِ وٲتۍ زِ، نیر۔ زٕ نمبر نہٕ پونٛسہٕ نہ حظ چھُے نہٕ۔ نہ حظ، وَلہٕ حظ، اَتھ چھِ پُلیٖس کَرِ اِنکوٲری پانَے، یِم پونٛسہٕ کَتہِ چھِ یِوان، کیٛاہ چھِ یِوان، نیر۔ میٛٲنۍ تہِ چھےٚ یِژٕے نصیحت، ظُلُم مہٕ کَر لُکَن سۭتۍ کینٛہہ۔ اللہ تعالیٰ ہَس نِش چھُے جواب اَتھ دیُن۔